بیٚیہِ ساتہٕ وٕچھتو بیٛاکھ حال۔ کورِ چھِ گرس منٛز ییٖژ مُصیٖبت، ییٖژ پریشٲنی، خۄدکٔشی کرنس پٮ۪ٹھ گٔے۔ سُہ کُہُنٛد گۄناہ چھُ؟ سٲنۍ حظ۔ تۄہہِ چھُوا زکاتُک پتہ کٲنٛسہِ کہِ زکات کیٛاہ گوٚو؟ تۄہہِ چھُوا بیت المالُک کنسپٹ کیٛاہ؟ بس مولوی صٲب گژھِ یُن، سُہ گژھِ لایہِ زٕ ترٛےٚ ترٛاونہِ، وَلہٕ حظ واز گوٚو کہِ کتھٕ۔ کرُن چھُنہٕ اَسہِ، مزٕ تس ترٛاوُن۔ حالانکہ بیت المال چھُ اسلامٕچ عظیٖم عمل۔ کُنہِ گامس منٛز چھا بیت المال؟ چھا؟ اَدٕ اَتھ چھُوا تۄہہِ کانٛہہ کٲفِر رُکاوان، کانٛہہ طاغوت رُکاوان بیت المال نِش؟ نہ، سٲنِس گرس منٛز چھِ پینلِنگ کرٕنۍ۔ حالانکہ مسجدن پینلِنگ کرُن چھُنہٕ کُنہِ جایہِ اسلامس منٛز حُکُم، بیت المالُک چھُ حُکُم۔ کوٚروا؟ قسم خدا کی، اس بیٹی کو اللہ کل قیامت میں زبان دے گا، وہ ہم سب کو اپنے بچانے کی وجہ سے ہم سب کو جہنم میں لے جائے گی۔ اس کو مصیبت تھی، تٔمۍ ٲسۍ تیٖتیٛاہ گۄناہ کٔرمٕتۍ، سانہِ کھۄتہٕ زیادٕ کٔرمٕتۍ، اس کو مصیبت تھی، ہمارے پاس آرام ہے۔ وہ آزمائش میں تھی، ہمارے پاس مال آزمائش میں ہے۔ اَسہِ کَمہِ خٲطرٕ دیُتمُت اللہ پاکن مال؟ پینلِنگ کرنہٕ خٲطرٕ، مکانن پٮ۪ٹھ مکان پور کھالنہٕ خٲطرٕ، مسجدن پینلِنگ أنٛدرٕ تہٕ نٮ۪برٕ کرنہٕ خٲطرٕ، ٹاٹھن پٮ۪ٹھ ٹاٹھ، اَمے خٲطرٕ چھِ پونٛسہٕ۔ او قسم خدا کی، حدیث میں ہے، یحرم الرفق حرم خیر کلہ۔ کائنات نبیَن فرموو، ییٚمہِ سٕنٛدِس دِلس منٛز کٲنٛسہِ ہٕنٛدِ خٲطرٕ خٲر کرُن گوٚو نا ختم، سُہ ہیٚکہِ حٲج صٲب تہِ ٲسِتھ، سُہ ہیٚکہِ نماز گُزار، سُہ ہیٚکہِ روزدار تہِ ٲسِتھ، سُہ ہیٚکہِ تہجد گُزار تہِ ٲسِتھ، مگر مومِن چھُنہٕ کینٛہہ۔